پتہٕ چھِ تٔمسٕے گَرِکۍ وَنان اَسہِ خٲطرٕ چھُکھ، یہِ چھُ پنٛنہِ کورِ خٲطرٕ. اَسَلامُ علیکُم دوستو، اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک اَصٕل پٲٹھۍ، اللہ تعالیٰ تھٲینو وارٕ وَتہِ. دوستو، دَپان کٔشیٖرِ اَندَر ییٚلہِ رِشتہٕ چھِ کَران، دَپان یِم مہراز سٕنٛدۍ گَرِکۍ چھِ آسان، تِم چھِ دَپان کورِ مالنٮ۪ن کہِ اَسہِ چھُنہٕ کِہیٖنۍ ضوٚرَتھ، اَسہِ دِی ہُن ژھٔڑٕے کوٗر تہٕ اَسہِ چھُنہٕ باقٕے کِہیٖنۍ ضوٚرَتھ. دَپان ییٚمہِ ساتہٕ خاندرٕچ وٲر چھِ وَسان، خاندَر چھُ گژھان، دَپان سَتہٕ راتھ یُتھُے واتان چھِ، دَپان اَکھ چھُ مہراز گژھان 50-60 نَفر ہٮ۪تھ سال کھیٚنہِ، بیٚیہِ یہِ تٔمِس دِوان چھِ، بیٚیہِ چھُ سُہ سورُے رَٹان ژھۄپہٕ کٔرِتھ. پَتہٕ چھِ تَہنٛدِ گَرِکۍ وَنان، تٔمۍ سٕنٛدۍ گَرِکۍ، اَسہِ کیٛاہ یہِ چھےٚ سانہِ خٲطرٕ، یہِ چھُ پنٛنہِ کورِ خٲطرٕ أمِس. دوستو، یہِ چھُس نہٕ بہٕ وَنان کینٛہہ، یہِ چھُ کُس تانۍ وَنان، اَما یہِ کُس چھُ وَنان یہِ کَرٕ بہٕ تۄہہِ برونٛٹھ کَنۍ اَکھ ویٖڈیو کٕلِپ پٕلے. مگر تَمہِ برونٛٹھ چھَم اَکھ رُکوٮ۪سٹ کہِ اگر تُہۍ یہِ ویٖڈیو چھُو وٕچھان فیس بُکَس پٮ۪ٹھ، میون پیج کٔرِو فالو تہٕ لایِک. اور اگر تُہۍ یہِ ویٖڈیو چھُو وٕچھان میٛانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، پٕلیٖز یہِ چَنَل کٔرِو سَبَسکرایب، بیٚیہِ کٔرِو بٮ۪ل آیکَنَس پٮ۪ٹھ پرٛٮ۪س، آل کٔرِو سِلٮ۪کٹ، تاکہِ یُس تہِ یِنہٕ وول ویٖڈیو آسہِ تَمِچ نوٹِفِکیشَن واتہِ تۄہہِ تام گۄڈٕ. شُکریہ، اُمید چھِ تُہۍ کٔرِو چَنَل میٛٲنۍ سَبَسکرایب. دوستو، بہٕ کَرٕ یہِ ویٖڈیو پٕلے تہٕ تَمہِ پَتہٕ کَرو أسۍ مٔزیٖد کَتھ. باقٕے چھُنہٕ اَسہِ کِہیٖنۍ ضوٚرَتھ. بیٚیہِ ییٚلہِ پَتہٕ مہرازَس چھُ آسان یُن، سُہ چھُ یِوان کَہوَس پٮ۪ٹھ، تَمہِ پَتہٕ چھِ کینٛہہ دۄہ گژھان، پَتہٕ چھُ آسان فِرسال. فِرسالَس پٮ۪ٹھ چھُ سُہ یِوان 50 نَفر ہٮ۪تھ وازوان کھیٚنہِ، یُتُے نہٕ کینٛہہ، بیٚیہِ چھُ مہراز رَٹان سورُے، یہِ تہِ مہرازَس واتان چھُ سُہ چھُ تہِ رَٹان. پَتہٕ چھِ تٔمسٕے گَرِکۍ وَنان، اَسہِ خٲطرٕ چھُکھ، یہِ چھُ پنٛنہِ کورِ خٲطرٕ. دوستو، تۄہہِ آسوٕ یہِ ویٖڈیو کٕلِپ وٕچھمٕژ، اَتھ بارَس منٛز کیٛاہ چھِ تُہٕنٛز راے، کیٛاہ یہِ چھا صحیح وَنان، کوٚمٮ۪نٛٹَس منٛز لیکھزیو ضٔروٗر. دوستو، فِلحال اوس یَتھ ویٖڈیوَس منٛز یُتُے، اِنشاء اللہ سَمکھو نٔیِس ویٖڈیوَس اَندَر، توٚتام ٲسِن اِجازَت، اللہ حافِظ.